اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، نحمدہ و نصلی علی رسولہ الکریم۔ ٹاٹھیو بچو، سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ تہٕ اوترٕ پرنٲے اَسہِ کینٛہہ آوازٕ، بیٚیہِ پرنٲے اَسہِ مصمت یعنی کانسوننٹس۔ راتھ پرنٲے اَسہِ ژور آوازٕ، ا، آ، ٲ تہٕ ٲ۔ تہٕ آز پکو أسۍ تھوڑا برٛونٛہہ کُن۔ آز پرو أسۍ بیٚیہِ ژور آوازٕ۔ تہٕ یہِ چھِ زیر، الفس تلہٕ کنہِ چھِ زیر۔ مگر ییٚتہِ چھِنہٕ زیر اَتھ پرٕنۍ کینٛہہ، ییٚتہِ چھِ اَتھ آواز پرٕنۍ کٲشرِس منٛز۔ یہِ چھُ الف زیر، گوٚو ای۔ گوٚو یُس یہِ ای آواز چھِ، اَتھ چھِ ای پَرُن، اَتھ چھِنہٕ زیر پَرٕنۍ کینٛہہ۔ ای آواز چھُ، یہِ چھُ کُنہِ تہِ اَچھرَس، کُنہِ تہِ حرفَس تَلہٕ کَنۍ لَگان۔ لفظ بَناوو أسۍ اَتھ پٮ۪ٹھ۔ دِل، کِتاب، نِب، زِ، ٹِرِو ٹِرِو، پِچ پِچ۔ وۄنۍ دِمہٕ بہٕ تۄہہِ اَتھ ہیٚجو کٔڑِتھ۔ دال ای لام دِل۔ اَتھ چھُنہٕ دال زیر پَرُن کینٛہہ، اَتھ چھُ پَرُن دال ای لام دِل۔ یہِ أسۍ وَنو، تہِ گژھو أسۍ ہٮ۪کٕنۍ لیکھِتھ تہِ آوازو سان۔ دال ای لام دِل، کیف ای تے آ بے کِتاب۔ تِکیٛازِ یُس یہِ الف چھُ، یہِ چھُ دراصل آ آواز۔ تِکیٛازِ اَتھ چھُ الف منٛزس، اَتھ پٮ۪ٹھ یی نہٕ مد کینٛہہ۔ کیف ای تے آ بے کِتاب، نون ای بے نِب، زے ای زِ، ٹے ای رے واو ٹِرِو، ٹے ای رے واو ٹِرِو، ٹِرِو ٹِرِو، پے ای چیم پِچ، پے ای چیم پِچ، پِچ پِچ۔ وۄنۍ بناوو اَتھ جملہٕ أسۍ۔ ہٲر کران ٹِرِو ٹِرِو، ژٔر کران چِرِو چِرِو، دِل دِتھ پر۔ أسۍ کڑو یِم تہِ ہیٚجو۔ ہے ٲ رے ہٲر، کیف ا رے آ نون کران، ٹے ای رے ای واو ٹِرِو، ٹے ای رے ای واو ٹِرِو، ہٲر کران ٹِرِو ٹِرِو۔ ژٔر، ژے ٲ رے ژٔر، کیف ا رے آ نون کران، چیم ای رے ای واو چِرِو، چیم ای رے ای واو چِرِو۔ ژٔر کران چِرِو چِرِو۔ دال ای لام دِل، دال ای تھٲ دِتھ، پے آ رے پر، دِل دِتھ پر۔ مےٚ چھُ اُمید کہِ تۄہہِ آسیو سمجھ یِوان اَصٕل پٲٹھۍ۔ اَمِچ زیٖٹھ آواز چھِ، یہِ چھِ اگر ای چھُ، اَتھ اگر یہِ زیٹھراوو تھوڑا، ای، ای، اَتھ بَنان چھُ پانَے ای۔ تہٕ اَمیُک آواز نِشان چھُ، یا چھُ اگر یہِ منٛزَس آسہِ لیکھٕنۍ یہِ آواز، تیٚلہِ چھُ یہِ یِتھ پٲٹھۍ یِوان لیکھنہٕ، اَتھ چھِ یِوان زٕ پھِرِ تَلہٕ کَنۍ ترٛاونہٕ تہٕ بیٚیہِ رٕکھ۔ تہٕ وۄنۍ اگر اَنٛدَس آسہِ، تیٚلہِ چھُ لیکھان، پٮ۪وان لۄکُٹ یہِ اَنداز لیکھنہٕ۔ مِثال چھُ اَتھ، لفظ دِمہٕ بہٕ، یہِ چھُ تے، یہِ چھُنہٕ یے کینٛہہ، تے ای لام تیٖل۔ اَسہِ پَرو آواز، تِکیٛازِ یہِ چھِ ای آواز۔ تے ای لام تیٖل، تے ای رے تیٖر، سیٖن ای رے سیٖر، ٹے ای نوٗن ٹیٖن، پَتہٕ چھُ نیٖکی، نوٗن ای کیف ای۔ ییٚتہِ چھُ دۄن جایَن ای، اَکھ گوٚو منٛزَس تہِ، بیٚیہِ گوٚو اَنٛدَس تہِ۔ گوٚو اَمہِ سۭتۍ گژھیو تۄہہِ واضح، اَمہِ سۭتۍ گژھیو تۄہہِ کلیئر۔ نوٗن ای کیف ای نیٖکی۔ یِتھَے کٔنۍ چھُ ٹی وی، ٹے ای ٹی، واو ای وی، ٹی وی۔ بہٕ بناوو جملہٕ۔ ٹی وی چلاو، ٹے ای واو ای ٹی وی، چیٖم اَ لام آ واو چلاو، تِکیٛازِ یہِ چھُ یَتھ آ۔ ٹی وی چلاو۔ پَتہٕ چھِ سردی ؤژھ، یہِ دِمو بہٕ تۄہہِ ہیٚجو کٔڑِتھ۔ سیٖن اَ رے سر، دال ای دی، سردی، واو ٲ ژھٲ ؤژھ، سردی ؤژھ۔ نوٗن ای کیف ای نیٖکی، کیف آ رے کر، نیٖکی کر۔ یعنی ترٛےٚ جملہٕ چھِ اَتھ، ٹی وی چلاو، سردی ؤژھ، نیٖکی کر۔ تہٕ بیٛاکھ اکھ آواز چھُ، یہِ چھُ ألفَس تَلہٕ کَنۍ ژھوٚٹ ہمُت۔ اَتھ چھِ یِوان پَرنہٕ ٲ، تِکیٛازِ یہِ چھُ پرٛٮ۪تھ کُنہِ لفظَس تَلہٕ کَنۍ یہِ لَگان۔ ٲ۔ لفظ چھُ اَتھ گاف آ زے ٲ رے گازٕر، گازٕر، زٕ زے ٲ زٕ، رے ٲ ژے رٕژ، بَتہٕ، بے آ، بے اَ تے ٲ، تِکیٛازِ اَتھ چھُ زبر پٮ۪ٹھ کَنۍ، تَتھ چھِ پَران أسۍ اَ، بے اَ تے ٲ، بَتہٕ۔ أسۍ پَرو آوازو سان۔ یہِ چھُ کِتابہٕ، أسۍ پَرو کیف ای تے آ بے ٲ، کِتابہٕ۔ پَتہٕ چھِ اَتھ جملہٕ بَنٲومٕتۍ۔ رٕژ خبر وَن، بَتہٕ رَن، وارٕ وارٕ کَر کٲم۔ أسۍ پَرو یہِ ہیٚجو سان۔ رے ٲ ژے رٕژ، کھے آ بے آ رے خبر، واو آ نوٗن وَن، رٕژ خبر وَن۔ بَتہٕ رَن، بے آ تے ٲ بَتہٕ، رے آ نوٗن رَن، بَتہٕ رَن۔ واو آ رے ٲ، وارٕ، واو آ رے ٲ، وارٕ، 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 کیف آ رے کر، کیف ٲ میٖم کٲم، وارٕ وارٕ کر کٲم۔ تہٕ بیٛاکھ اکھ آواز چھِ، یہِ چھُ ییٚمہِ چی زیٖٹھ آواز، یہِ چھُ ٲ، اَتھ اگر زیٹھ ترٛاوو، یہِ بَنہِ پانَے ٲ۔ یعنی یہِ چھُ ژھۄٹرٲیِتھ أسۍ پَران ٲ، پَتہٕ ییٚلہِ زیٹھرٲیِتھ پَرو، تیٚلہِ بَنہِ یہِ ٲ۔ یہِ چھُ پرٛٮ۪تھ حرفَس تَلہٕ کَنہِ آسان، یعنی اَچھرَس تَلہٕ کَنہِ چھِ یہِ آواز لَگان۔ وٕچھِو سا بَچو، تے ٲ رے تۭر، یہِ چھُ تۭر لفظ، تے ٲ رے تۭر۔ پَتہٕ چھِ کۭتِس، کیف ٲ تے اِ سیٖن، کۭتِس، کیف ٲ کۭ، تے اِ سیٖن تِس، کۭتِس۔ پَتہٕ چھِ قۭمَتھ، کاف ٲ میٖم اَ تھٕ، مَتھ۔ کاف ٲ میٖم اَ تھٕ، یعنی زبر چھُنہٕ یہِ کینٛہہ، یہِ چھُ اَ۔ قۭمَتھ۔ ژے ٲ نوٗن ژٲن، ژٲن گوٚژھ چوٗرٕ کَرُن۔ تے ٲ نوٗنہِ گُنہ تۭن، تے ٲ نوٗنہِ گُنہ تۭن، تۭ تۭن۔ یعنی بوٚمبُر چھُ تۭ تۭ کران یا مٔچھ چھِ تۭ تۭ کران۔ اَتھ چھُ جملہٕ، زۭز اَچھر رلاو، زے ٲ زے زۭز، الف آ چھِ آ رے اَچھر، رے آ لام آ واو رلاو، زۭز اَچھر رلاو۔ سَکھ تۭر ؤژھ، سیٖن اکھ کھٲ سَکھ، تے ٲ رے تۭر، واو ٲ ژھٲ ؤژھ، سَکھ تۭر ؤژھ۔ یے آ تھے یَتھ، قلمس کیٛاہ قۭمتھ؟ یے آ تھٕ یَتھ، کاف آ لام، میٖم آ سیٖن، قلمس، کیف یے آ یا، کیٛاہ، کاف ٲ میٖم آ تھٕ قۭمتھ، یَتھ قلمس کیٛاہ قۭمتھ؟ اُمید چھِ بچو، تۄہہِ آسنو یِم آواز اصل پٲٹھۍ سمجھ آمٕژ، تِکیٛازِ مےٚ دیُت تۄہہِ ہیٚجو کٔڑِتھ۔ آوازو سان یہِ اَسہِ ووٚن تہِ ہیوٚک اَسہِ لیکھِتھ تہِ۔ أزکہِ خٲطرٕ گوٚو یُتُے، انشاءاللہ کرو باقی آوازٕ پرو بیٚکِس لیکچرس منٛز۔ السلام علیکم۔